مامي هو طبعا قالي الجاي يعني طبعا كسب قالي الجاي يلا اكي قالي الجاي يلا ايه خداي نيبوز تو هي كنا تيتي وسو غير بي بي ني كنا بيري تن اكيا وادي سي بي اكي وي تو بكس قالي چاي چي تي وڑ اي چاي چي يا هات كيا كرا چي يا اي مي چي كرا يي خداي كرني کامیاب نی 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 ارے ارے بگا سے کالی ہاں یوں خدای کرنی کامیاب ارے ارے بگا سے نی نی ہے سارے گیسے ارے ارے نی نی در بدر ہاں ترتی بجی سویت آسم پکان کرے گوڑا من اتھن وشنی ہے سویت آس پکان بیچور خبر کپر جانے کی میمی بھا آئی سے میمی آئی کھئی آتے ہیں تو میمی زور ہے ریٹ کاؤں گے تی بانی کری کے باس ریٹ چی تریش کتھی رو دو آز گوڑ لک دو کالیج وارے کوئی ہونے آز کتھے مزو تائی تھی مزو سی تائی تھی نکی نے آز کیوں تھے آز اس نے گوڑ نک بریک کے بلکہ ہم اندر کھائی جے چ تریش گلاس بی دی تھاک بس بس شہر ونی بات بڑے بھی بھی پھر با مطلب یہ پندا ہوا اور کی مطلب نے پتہ نہیں کہ ہرا کے زار نو ہرا کے زار اوئے کی نہیں جواب دیما یکی با اسی اندر تو بچه من خوری چه؟ تکی این باسه خوری یه چه بچه من اندر یه تریش گلاس میشنه پارو میشتو ها بله بی؟ نه با با اسی اندر اده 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 خود دیگی موج بلای نی نی اوی بی ایگ نی اوی خبر کیا ٹینشن چیز بچه آئی شاید چکن گوڑنو کی دو اصل گمت کہ میمی نہیں نہیں کانگر وشلیا کٹ نہیں نہیں میں تب میں نے چن تب ان ٹائپ ٹائپ سے نہیں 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 میں نے میں سے چھ خبر کیا جان شان انا تکر اے ٹو میمی او مگر سے کالج ہاں ہاں دے گڈ پک اپ بوئز کا اس یور گس وستس بجا پر دین جس میمی ہن نے کیا کرو اچھا تب ہی گیز دو چھ سکیا ونی بیکاج کروں بھی نہیں بیو جس پھر دیو ہم بھی دیو ادے ادے بانے اپری ہاں نی نی من می زونیر گس ادے بگ چھ سانے گس ہاں ادے ادے بھی نی نی ہر دیجے وڑیو کن اے دوست سے پرانا نہ سمجھ کے نمبر کن کی ہے نا ٹھیک ہے ٹھیک ہے من چا چکن مو ادے والا دیوان نمبر ہے والا دیوان نمبر مو بھی چھ نہ گئی چھ سمجھ نہ چھ نہ آ نی چا تو واپس سمجھ دیوان نمبر دیوان نمبر دیوان نمبر والا دیوان دیوان نمبر دیوان چکر تھے میں نہیں تھا دیوان نمبر یار یہ پتا ہے یار دکھا یہ پے فون لو ٹھیک چکا بس شکر رب اس کو چیز آن جی بیٹھے جیم ساتھ ہج نظر ہمسائے بھائی ہاں تمس ادا ون جی بے ون جی کپر یہ تو پتہ چھ میش پایا اس بدلا یہ وقت تے چھ میں پتہ مے ون جی ہو ان جی سوت مگر ضروری ہو چیز اچھا اچھا ادا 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 بے اچھا ان سے تعلق فکر ہے مجھے جن چپا دنیا اس لگان پتہ سے تعلق فکر ہے والا گشت کوت 6.5 hours later. Gubri aaye khi, hum yahan hai sahi. Baby red tag kaun le Josh? Red red kya kyu the tor? Na maine kyun ki? Tale me ka dost. Ki? Me chu me ja khud rishta sun. Ye ladki chidut asal. Chidut asal bichor. Red be dakh chi pan ni zena. مے واسہ کل بزنتی مےس پگا چہ کیا بین مولس گی آز ترے وری مم دس اگر سو اوسی زو پوری کڑا ہا دی یوا سوچ می می تے بہ اس لیے چھ سے منان
اَتھ کٔرۍزٮ۪ن اَتھ رِشتَس ناو. سُہ چھُے وَنان بہٕ پَرناوا تہِ. سُہ چھُ تیوٗت اَصٕل سُہ لٔڑکہٕ. فوٹوٗ تِمو ووٚنہا فوٹوٗ سوزٕے بہٕ صُبحَس. تِم ٲسی مےٚ ٲدۍ کَران فون. لٔڑکہٕ چھُے تیوٗت اَصٕل. تِمو تِم چھِ نہٕ بیٚیہِ کِہیٖنۍ منٛگان. ژےٚ چھے نہٕ پَتہ آزٕکۍ لٔڑکہٕ ژےٚ کیازِ وٲجِو تٔمِس خبر. یِمے چھی تی تُلار یِمے کَرنے خبر کیٚنٛہہ. موج لٔجے بَلاے. ییٚلہِ نہٕ تٔمۍ وَتہِ آسکھ وۄنۍ نیران پَنٕنہِ گَرُک. مگر ژےٚ چھی نہٕ پَتہ مےٚ کَتھ منٛز پھٲلمَتھ ژٕ. اَسہِ کُس چھُ بیٚیہِ وۄنۍ اَصٕل پٲٹھۍ ٲسۍ پَران بوٗزتھے. اَدے مٔمی یِمن لٔڑکَن سۭتۍ لَڑاے کَرکھ. اگر اَپٲرۍ اوسُے نہٕ کانٛہہ فون تہِ مَش چھی بہٕ اَنہٕ ہا فون. بہٕ کَمہِ پٮ۪ٹھ کَرے دِلہِ. تَمی وَتے گٔژھۍ بوٗزتھے. جلدی لوٚگ نار کۭتیاہ دۄہ دِتۍ مےٚ. A few inches later. Aya, you can kiya na. Bu kare gori mis phone. Emi kor orai phone. Hello. Draya. Yeme vaita ya ki ni gai beta pari. Oh, tel chu thik. Yor na chin kahin un kas. Vat chu sari saap. آ آ وَلا ییٚتہِ پرٛارَس. أمِس ہا تَرٕ بہٕ آز فِکرِ. أمۍ وٲجیا مےٚ تھاپہٕ راتھ. أمِس باسان مےٚ سۭتۍ چھِ یہِ پَنٛگ نیُن یِہوٚے سَہل کَتھا. اگر مونُن تہٕ مونُن گوٚو جان. اگر نَے تہٕ نہ میٲنۍ تہٕ نہ کٲنٛسہِ ہٕنٛز بیٚیہِ کٲنٛسہِ ہٕنٛز. اَدٕ اَدٕ دِس یِن. کٲنٛسہِ ہٕنٛز مےٚ چھا گَرِکیو کوٚرمُت رِشتہٕ فِکٕس. بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کیٚنٛہہ. بہٕ چھُسے ژےٚ کٔژِ لَٹہِ وَنان بہٕ نہ ہٮ۪کہٕ. ہے بہٕ نَے مانے نہٕ تہِ کیٚنٛہہ. ییٚلہِ نہٕ ژٕ مین تیٚلہِ نہٕ کٲنٛسہِ ہٕنٛز. یہِ چھُ کَتہِ وٕچھان یہِ چھُ وٕچھان. مطلب اَتھ وَنان اٮ۪سِڈ. مےٚ ترٛایہِ یَلہٕ مےٚ ترٛایہِ یَلہٕ. دِگر بانٛگ تہِ پھٔرٕکھ. سکوٗر کیازِ آیَم نہٕ وٕنہِ. ساڑٕ پانٛژھ بَجے. سُے اوس ساڑے ترٛےٚ یِوان. خۄدایا بہٕ چھَس دَپان کیاہ بَنہِ. ہیٚلو اَسلام علیکُم. اہن حظ سُہ حظ چھِ میٲنی کوٗر. اہن حظ ؤنِو حظ. کیٛاہ تیزا تیزا